السلام علیکم ورحمۃ اللہ وبرکاتہ. یعنی بھائی بزرگو دوستو، بہت کٹائی کران حض کٹائی چھس بہ کران بہت تہ امہ موجود تھی انفارمیشن دن یم سات کٹائی وول گھس نا ان کم سے کم گھس پان خبردار روزن. اگر نہ انسان پان خبردار روز کی پان گو بے خبر انسان تو تیل اگر کٹائی وول اون کٹائی وول تس پہ کران کٹائی کی یہ چونٹ کلس کریں گھس ونکن کلس واتن تکلیف یہ کلس واتن تکلیف کی مے واتن تکلیف وچو حض کہ سیش پہ ثٹن حض ون یت اڑ ونان پنجہ اڑ ون ژڑ وول مے لے اکہ دہ ونو مے تہ یم کہ وچو حض یتن چھ ٹک دیتمت پتہ دیتمت بیاکھ ٹک یت درام یہ درام یتن درمت بیاکھ یتن درمت بیاکھ یتن درمت بیاکھ یتن بیاکھ یتن بیاکھ ہٹ بنم کن ثک مگر گڈک دیتمت اکسی ٹک یل اکس درو ٹک تر بنے زر بنے ترے بنو ژڑ وول ونکن پیو ژڑ وول ثٹن حض وی کتا چھوک لگ بوڑ وچو حض یہ گو بیاکھ نت کل ثور کل ثورس کلس گھس یہ سیس آنے کی یپر حوال یہ گو بیاکھ یہ گو بیاکھ وچو حض یتن گو بیاکھ ژڑ وول یتن حض گو بیاکھ ژڑ وول یتن گو بیاکھ ژڑ وول وچو حض یتن حوال یتن بنم بیاکھ یتن بنم بیاکھ پتہ وچو تھی یم کلچ حالات کیا پھمس کچھ لجمس یت کرہنیر کتا کلس کیا کرہنیر کہ یم سات سیا یت مز بیٹھ پتہ یل دوا دیت دوا چھ کامیاب گھن کی سیا چھ مران کی یتن گول گومت پتہ یہ سیا کیا کران کم یہ کلس کھسان پتہ چھ کنٹرول گھن کی امی موجود اگر یہ سیس آس نا مہربانی کری سیس گھس ثن ٹٹس یل گھس کر پی ایچ ٹی وی ایچ ٹی کی پیٹھ تو یہ گھس کر بند ونکن وقت اگر ونکن کڑو نت گھس کنٹرول یہ بمار کی یل بمار گئی کنٹرول کی پگہ کل تہ خراب گھن پتہ وچو تم کلچ حالات یم لنجہ حض یہ لنجن وچو پتہ یہ لنجن کس حالات گمت یہ بینڈ گومت سی سی یا سیا پی سی سی گمت بینڈ وچو حض یہ سیا سیا کن یہ سیا کیا سیا کہ یہ ڈفیکٹ یت مز حض یہ رودمت ژڑیال رودمت یہ ژڑیالین من سیا بٹھم تو یہ سیا پہ کورمت دوا ناکام تمہ موجود بہت تب بروٹ کن نوان مہربانی کر پنج وجہ میں تھو کی کٹائی کرو اصل پاٹ وی چل کشیر مز کالٹی وی چل نہ کانٹٹی کی باقی وسلام.